اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد وۄستاد محمد اکبر لون، ٹیٖچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ ٹاٹھیو بچو، آز چھُ اَسہِ نوٚو لیسن پَرُن، یَتھ ناو چھُ ماجہِ ہُنٛد شاپ۔ کیٛاہ آسہِ گوٚبرو ناو؟ ماجہِ ہُنٛد شاپ۔ یہِ چھُ پیج نمبر 55س پٮ۪ٹھ۔ گوٚبرو، یہِ چھُ ژوٗرمہِ جمٲژ خٲطرٕ یہِ لیسن، تہٕ اَتھ منٛز چھِ اَسہِ پٮ۪ٹھ کَنۍ گۄڈٕ کینٛہہ لفظ دِتھ۔ اَتھ یُس یہِ ماجہِ ہُنٛد شاپ چھُ، اَتھ چھِ اَسہِ پٮ۪ٹھ کَنۍ کینٛہہ لفظ دِتھ۔ تُہۍ بوٗزِو لفظ گۄڈٕ، پَتہٕ پَرو أسۍ اَتھ سبقرس تہِ بۄن کُن۔ تہٕ بوٗزِو: وۄجر، ووجر، ٲہی، شیٖتل، شاپ، شِہِج، پھُٹٕج۔ یِم اَتھ لفظ پٮ۪ٹھ کَنۍ دِتھ چھِ۔ پَتہٕ چھُ بۄنہٕ کَنۍ اَتھ سبق گوٚبرو دِتھ۔ پَتھ کالہِ ٲسۍ نہٕ ریڈیو تہٕ ٹیلی ویژن۔ شُرۍ ٲسۍ کالہٕ پٮ۪ٹھَے نانہِ برٛونٛہہ کَنہِ دٔلیٖل بوزنہِ بیٚہان۔ ہیمال دٮ۪دِ ٲسۍ نِچی سٕنٛز ترٛےٚ کورِ سرِ شام اگادِ گژھان۔ اَکہِ لٹہِ ووٚنُکھ تٔمۍ، "آز وَنو بہٕ تیٚلہِ دٔلیٖل، ییٚلہِ تُہۍ اکھ اکھ رُت سوال پرٛژھِو۔" کوریو مون۔ گوٚبرو، بوزان چھُوا؟ وٕچھِو سُہ کوریو کیٛاہ سوال پرٛژھ أمِس نانہِ پننہِ۔ گۄڈٕنِچ کورِ پرٛژھ، "آفتابس کیٛازِ چھُ یوٗت تَژر؟" گۄڈٕنِچ کورِ پرٛژھ أمِس، "آفتابس کیٛازِ چھُ یوٗت تَژر؟" دوٚیمہِ کورِ پرٛژھُس، "واو کیٛازِ چھُ وولان؟" دوٚیمہِ کورِ کیٛاہ پرٛژھنَس سوال؟ "واو کیٛازِ چھُ وولان؟" ترٛیٚیمہِ کورِ پرٛژھُس، "زوٗنہِ کیٛازِ چھُ شیٚہجار؟ زوٗنہِ کیٛازِ چھُ شیٚہجار؟" ہیمال دٮ۪د گٔے یِتھۍ رٕتۍ سوال بوٗزِتھ سٮ۪ٹھاہ خۄش۔ ہیمال دٮ۪د گٔے یِتھۍ رٕتۍ سوال پرٛژھِتھ سٮ۪ٹھاہ خۄش۔ دوٚپُکھ، "شاباش، بوٗزِو سا جواب۔" سُہ وَنو أسۍ جواب پَتہٕ صُبحَس، مگر بیٚیہِ بوٗزِو تُہۍ گۄڈٕنٮ۪تھ۔ گوٚو، یُس ہسا یہِ سوال یَتھ منٛز چھُ، گۄڈٕنیُک سوال چھُ، "آفتابَس کیٛازِ چھُ یوٗت تَژر؟" دوٚیِم سوال یِم کورِ پرٛژھ، أمۍ ووٚننَس، "واو کیٛازِ چھُ وولان؟" ترٛیٚیِمہِ کورِ پرٛژھ، "زوٗنہِ کیٛازِ چھُ شیٚہجار؟" ہیمال دٮ۪د دِیہِ یِمَن وۄنۍ جواب، یورٕ کَنۍ پَرو أسۍ کیٛاہ جواب یِمَن دی سُہ اَتھ بارَس منٛز۔ تہٕ تُہۍ تھٲیزیو یُس یہِ سبقہٕ چھِ، یہِ گژھِ یاد کَرُن، پَتہٕ گژھِ لیکھُن۔ تہٕ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔